السلام علیکم بچو، اَسہِ چھُ آز اِنٛگلِشُک بیٛاکھ ٹاپِک کامَن کَلاس فِفتھ سِکِس سٮ۪وَنتھ ایٹتھ ؤرٕب ؤرٕب چھُ مےٚ لیوٚکھمُت یَتھ اےٚ وٲڈ دیٹ شوز اٮ۪کشَن سِٹیٹ آر اٮ۪ن اِوٮ۪نٛٹ. ؤرٕب چھُ وَنان انٛگریٖزِس منٛز تَتھ وٲڈَس یُس اَسہِ اٮ۪کشَن ہایہِ، کینٛہہ اٮ۪کشَن وٲڈٕس تہِ، یہِ چھُ کُنہِ ساتہٕ سِٹیٹ تہِ ہاوان، کُنہِ ساتہٕ چھُ یہِ اِوٮ۪نٛٹ ہاوان. اَتھ چھِ تیٖژ فَنٛگشَن. اَتھ چھِ وَنان تَوَے ؤرٕب اِز کالڈ ایز سول آف اِنٛگلِش لینٛگویج. روح چھُ یہِ انٛگریٖزی زبٲنۍ ہُنٛد ؤرٕب. اَمہِ آیہِ چھِ اَتھ فَنٛگشَن. فار اٮ۪کزامپٕل، دے سٹیڈی اِنٛگلِش گرٛیمَر یا وٕے سٹیڈی اِنٛگلِش گرٛیمَر. وٕنۍکٮ۪نَس چھِ أسۍ پرٛٮ۪زَنٹلی کَران یہِ کٲم. یہِ گٔے اٮ۪کشَن. وٕے سِلیٖپ ایٹ نایٹ، یہِ چھِ سٹیٹ، سٹیٹ آف رٮ۪سٹ چھُ یہِ تہٕ مگر اَکھ سٹیٹ چھُ. وٕے سٮ۪لِبریٹ عیٖد، یَتَن چھِ أسۍ اِوٮ۪نٛٹ کَران، سٮ۪لِبریٹ عیٖد اَکھ اِوٮ۪نٛٹ چھُ یَتَن یِوان. تیٚلہِ گوٚو یَتَن تہِ یہِ سٮ۪لِبریٹ تہِ چھُ یَتَن ؤرٕب، سِلیٖپ تہِ چھُ یَتَن ؤرٕب تہٕ سٹیڈی تہِ چھِ یَتَن ؤرٕب. ٹایپٕس آف ؤرٕب، ؤربَن چھُ واریاہ ٹایپ. مِثال کہِ رِگیوٗلَر ؤرٕب، اِرِگیوٗلَر ؤرٕب، لِنٛکِنٛگ ؤرٕب، ٹرٛانزِٹِو ؤرٕب، اِنٹرٛانزِٹِو ؤرٕب، فاینایِٹ ؤرٕب، اِنفاینایِٹ ؤرٕب. رِگیوٗلَر ؤرٕب گوٚو سُہ ؤرٕب یَتھ سٮ۪کَنٛڈ فارمہِ منٛز، چوٗنٛکہِ ؤربَس چھِ ترٛےٚ فارمہٕ آسان، پرٛٮ۪زَنٛٹ، پاسٹ تہٕ پاسٹ پاٹِسِپٕل یا فیوٗچَر ٹٮ۪نٕس. تہٕ مےٚ لیوٚکھمُت چھُ سٮ۪کَنٛڈ فارمہِ وی ٹوٗ تہٕ تھٲڈ فارمہِ وی تھرٛی. رِگیوٗلَر ؤرٕب گوٚو سُہ ؤرٕب یَتھ سٮ۪کَنٛڈ فارمہِ منٛز یا تھٲڈ فارمہِ منٛز گژھِ ایٹ ڈی یا ای ڈی. فار اٮ۪کزامپٕل، واک چھِ اَسہِ ؤرٕب، یہِ چھِ پرٛٮ۪زَنٛٹ ٹٮ۪نٕس، اَمِچ سٮ۪کَنٛڈ فارم چھُ واکٕڈ، اَتھ چھُ ای ڈی گوٚمُت ایڈ. تھٲڈ فارم چھُ واکٕڈ، اَتھ چھُ ای ڈی گوٚمُت ایڈ. یِتھَے پٲٹھۍ چھُ ٹاک، اَتھ چھُ گوٚمُت ٹاکٕڈ، ٹاکٕڈ. گوٚو رِگیوٗلَر ؤرٕب سُہ ؤرٕب یُس سٮ۪کَنٛڈ فارمہِ منٛز تہٕ ؤربٕچ تھٲڈ فارمہِ منٛز ای ڈی رَٹان آسہِ، ڈی یا ای ڈی رَٹان آسہِ. اَمہِ پَتہٕ چھُ اِرِگیوٗلَر ؤرٕب. اِرِگیوٗلَر ؤرٕب، دِیَر اِز نو ایڈِشَن آف ڈی آر ای ڈی. سُہ ؤرٕب یِتھ پٲٹھۍ یَتھ وٕچھو تۄہہِ، اَتھ چھِ ڈی پٮ۪وان ضوٚرَتھ سٮ۪کَنٛڈ فارمہِ منٛز، تھٲڈ فارمہِ منٛز یا ای ڈی. یَتھ منٛز چھُ ڈی لَگان اِرِگیوٗلَر ؤربَس، تِمَن چھُ ای ڈی لَگان. وٕچھتو تُہۍ، فٔسٹ فارم چھِ ڈرٛنٛک، سٮ۪کَنٛڈ فارم چھِ اَتھ ڈرٛینٛک، تھٲڈ فارم چھُ ڈرٛنٛک. ای ڈی گوٚو نہٕ، نہ گوٚو ای کُنہِ جایہِ ایڈ، نہ گوٚو ای ڈی ایڈ. برٛیک، برٛوک، برٛوکَن، یَتھ تہِ گوٚو نہٕ ڈی ایڈ تہٕ نہ گوٚو ای ڈی ایڈ. اَمہِ پَتہٕ چھِ أسۍ بیٛاکھ ؤرٕب، لِنٛکِنٛگ ؤرٕب. لِنٛکِنٛگ ؤربٕز گٔے تِم ؤرٕب یِم لِنٛک آسَن کَران یا جویِن آسَن کَران سَبجَکٹ وِتھ اَنَدَر وٲڈ اِن دَ سٮ۪نٹٮ۪نٕس. مِثال، علی واز دَ وِنَر آف دَ ریس. یَتَن چھُ علی، یہِ چھُ وِنرَس سۭتۍ یورٕ گوٚمُت یہِ ہَسا یہِ سَبجَکٹَس سۭتۍ لِنٛک، مگر أکہِ لِنٛکِنٛگ وٲڈ سۭتۍ واز. تیٚلہِ چھِ واز یَتھ لِنٛکِنٛگ ؤرٕب. ٹھیٖک. ٹرٛانزِٹِو ؤرٕب، ؤرٕب وِچ نیٖڈٕز اوٚبجَکٹ کَمپٕلیٖٹ اِٹ سٮ۪لٕف. سُہ ؤرٕب یَتھ بہٕ ضٔروٗری ضوٚرَتھ چھِ اَسہِ اوٚبجَکٹ، اَدٕ گژھِ سُہ سٮ۪نٹٮ۪نٕس کَمپٕلیٖٹ، نَتہٕ روزِ سُہ اَڈلیُکُے. یہِ چھِ ییٚتہِ رشیٖد سینٛگ اےٚ سولو. یَتَن چھِ سینٛگ، یَتَن چھِ یہِ ٹرٛانزِٹِو ؤرٕب. ٹھیٖک چھا. یَتھ چھِ لٲزمَن ضوٚرَتھ یَتَن اوٚبجَکٹ. اِنٹرٛانزِٹِو ؤرٕب، ؤرٕب وِچ ڈَز ناٹ نیٖڈ اوٚبجَکٹ کَمپٕلیٖٹ. اَتھ چھُنہٕ ضوٚرَتھ اوٚبجَکٹ آسان کینٛہہ، یہِ گژھِ یِتھ پٲٹھۍ تہِ چھُ یہِ کَمپٕلیٖٹ. میلِنڈا سینٛگ سافٹلی. سافٹلی ہیٚکہِ تہِ اِنٹرٛانزِٹِو ؤرٕب. اَمہِ برونٛہہ کُن پَکو أسۍ بیٚیہِ. تۄہہِ چھِ مےٚ سٕلایڈ کینٛہہ یَس تھایمَژ، یِم تہِ وٕچھِو تُہۍ. صُبحَس کَرو اَمہِ برونٛہہ کُن أسۍ بیٚیہِ ہَن. شُکریہ.